ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِتھِس بٔڑِس جنٛگلَس، یِتھٮ۪ن بَڑٮ۪ن پہاڑَن منٛز کَتہِ ژھانٛڈو سُہ سفید تہٕ کرٛہُن گۄلاب؟ پَتہٕ کَرو یِمَن گۄلابَن رَس، سُہ دِمو أمِس تہٕ أمِس ژَلہِ یہِ پٔرِتھ اَصٕل۔ السلام علیکم دوستو، اُمید چھم تُہۍ ٲسِو ٹھیٖک تہٕ بیٚیہِ اَکہِ لَٹہِ اَکھ دِلچسپ دٔلیٖل تۄہہِ برونٛٹھ کَنہِ شٲمِل کَران دٔلیٖل بوے۔ تہٕ سٮ۪ٹھاہ پرٛٲنۍ چھِ اَکھ دٔلیٖلہ اَکھ۔ تہٕ اُمید آسہِ زِ تۄہہِ کھسِوٕ یہِ زبردست پسنٛد۔ تہٕ یۄس یہِ دٔلیٖلہِ بوے چینل چھو، یہِ کٔرۍزیو سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، تاکہِ یِم میٲنۍ برونٛٹھ کُن ویڈیو یِن یتھ چینلہِ پٮ۪ٹھ، تِہنٛز نوٹفکیشن آسِوٕ تۄہہِ گۄڈٕنیتھ نِوان۔ تہٕ سٮ۪ٹھاہ پرٛٲنۍ اکھ دٔلیٖل اکھ چھِ أکِس لڑکہٕ سٕنٛز، تہٕ یہِ اوس أکِس شہرس منٛز بسان تہٕ بیٚیہِ ٲسٕس پنٕنۍ موج، اوسُس ناو بیزاد۔ تہٕ یہِ اوس زبردست ہمتی، زبردست جُرت مند تہٕ دِلدار اکھ انسانا۔ تہٕ اکہِ ساتہٕ سپدے اکھ کٲمہ اکھ، أکِس پٔرِستانس منٛز ٲس اکھ پٔری بسان۔ تہٕ اتہِ ٲس اکھ زبردست طاقتور اکھ جادوگرنی اکھ۔ تہٕ یۄس یہِ پٔری چھِ، اکہِ ساتہٕ گٔیہِ أمۍ سٕنٛدِس علاقس منٛز۔ تہٕ اتھ اوس اکھ باغ اکھ أمِس، یۄس یہِ جادوگرنی ٲس، أمۍ ٲس اتھ باغس زبردست نیٚبٕرۍ دیوار کھوڑمُت۔ تہٕ مگر یۄس یہِ پٔری، أمِس اوس جادو، یہِ ژھٕنے اتھ باغس اندر۔ اتہِ ٲس زبردست ہر کُنہِ قٕسمٕکۍ مٮ۪وٕ، ہر کُنہِ قٕسمٕکۍ پوش۔ أمۍ جادوگرنی اوس یہِ جنتی باغ بنوومُت۔ اتہِ اوس نہٕ کانٛہہ تہِ چیٖز پرٕ، یُس اتھ باغس منٛز اژِ ہا، تٔمِس اوس کینٛہہ نتہٕ کینٛہہ ونان دِل کھیوٚن۔ سۄ ٲس نہٕ یژھان خٲلۍ نیرٕنۍ اتہِ کینٛہہ۔ تہٕ تِتھے کٲٹھۍ گٔے أمِس تہِ لالٕچ، أمِس پٔری یہِ تہِ سیٚدے جادوٗ سۭتۍ اتھ، أمِس آسہٕ پکھٕ، یہِ سیٚدے أتھۍ باغس منٛز دیوار پیٚٹھۍ۔ تہٕ یہِ ٲس اتہِ کھٮ۪وان دٲن۔ أمِس ٲسۍ دٲنٕے یوت پسنٛد اتہِ یِوان، یہِ ٲس کھٮ۪وان یِمے۔ تہٕ یہِ ٲس کھٮ۪وان تہٕ نیران ٲس، دِوان ٲس پکھن وُپھ امہِ دیوار پیٚٹھۍ تہٕ نیران ٲس نٮ۪بر۔ ژلان ٲس یہِ پٔری۔ تہٕ مگر ٲس کُنہِ زٔنۍ ٲس گژھان اور اتھ باغس منٛز۔ تہٕ ییٚلہِ وقت ووت، یۄس یہِ جادوگرنی چھِ، أمۍ دوٚپ، "چھُنا صلاح بہٕ دِمہٕ آز یتھ پننِس باغس، اتھ مٮ۪وٕ باغس، اتھ پوشہٕ باغس نظرا؟ بہٕ وٕچھِ اتہِ چھا صحیح سلامت، بہٕ دِمہٕ اتھ باغس نظرا۔" تہٕ یۄس یہِ جادوگرنی چھِ، یہِ ؤژھ تہٕ درٛاے اتھ باغس نظر۔ تہٕ یُتھُے یہِ پننِس باغس چھُ کھوج کران، یہِ چھِ نظرا وظرا اورٕ یِوان تہٕ یہِ وٲژ اتھ دٲن کُلِس نِش۔ أمۍ وٕچھ اتھ دٲن کھیٚمٕتۍ۔ أمِس آسہِ ہا پننہِ جایہِ انداز زِ اتھ کۭتیاہ دٲن چھِ، مگر أمۍ ییٚلہِ وٕچھ اتھ نٮ۪صٕف کھیٚمٕتۍ، أمِس کھٔژ سٮ۪ٹھاہ شرارت۔ دوٚپُن، "اما مےٚ یِم دٲن یتھ دٲن کُلِس کھیٚیہِ تہٕ یِم کھیٚیہِ کٔمۍ؟" دوٚپُن، "زاگہِ پیٚیہِ روزنُے۔" تہٕ یہِ بیٖٹھ زاگہِ۔ تہٕ یۄس یہِ پٔری چھِ، أمِس تَملیو بیٚیہِ دۄہ بیٚیہِ دِل، دوٚپُن، "بہٕ کھٮ۪مہٕ ہا دٲنہ۔" تہٕ أمۍ لگٲو وُپھ اَمہِ دیوار پیٚٹھۍ، گٔے سیٚدے اَتھ بیٚیہِ باغس منٛز۔ مگر أمِس چھَنہٕ پَتہ، اَتہِ چھِ یہِ جادوگرنی چھِ، یہِ ہا چھِ اَتہِ نظر تھٲیِتھ۔ أمِس چھَنہٕ یہِ پَتہ کینٛہہ۔ تہٕ ییٚلہِ وۄنۍ یہِ دٲنَس تھپھٕے یوت کَرِ ہا تہٕ جادوگرنی کوٚر جادو۔ أمۍ ترٛوو أمِس جال، یہِ پھسے جالَس منٛز یہِ پٔری۔ یہِ ہیٚکہِ ہا نہٕ ژٔلِتھ کینٛہہ۔ مگر یۄس یہِ جادوگرنی چھِ زبردست طاقتور، أمِس چھُ زبردست جادو، تہٕ أمۍ پھسٲو یہِ پٔری اَتھ جالَس منٛز۔ تہٕ ووٚننَس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ اوسے یہِ مٲلۍ سُنٛد باغ، ژٕ ٲسٕکھ یِوان تہٕ کھٮ۪وان ٲسٕکھ یَتھ دٲن، ژےٚ کَمہِ حقہٕ کھیٚیَتھ یَتھ دٲن؟ بہٕ ترٛاوَتھ نہٕ ژٕ کینٛہہ۔" سٮ۪ٹھاہ شرارت کھٔژ أمِس جادوگرنی۔ تہٕ یۄس یہِ پٔری چھِ، تہٕ یہِ چھِ أمِس وۄنۍ پننہِ غلطی ہٕنٛز معٲفی منٛگان۔ یہِ چھُ دَپان، مےٚ تَملیو دِل یِتھ کٲٹھۍ۔ مگر کۄس مانہِ حظ؟ یۄس سٮ۪ٹھاہ ظٲلِم جادوٗگٔرنی۔ أمۍ مون نہٕ أمِس کینٛہہ۔ دوٚپُن، "ہسا ژےٚ چھُتھ مےٚ نۄقصان کوٚرمُت۔ ژےٚ پَیی چھے، یہِ اوس میون باغ، یَتھ منٛز چھُ اگرے کیوٚم اَژِ، تٔمِس چھُنہٕ یِوان اِجازت اَژنَس۔ تہٕ ژٕ چھَکھ پٔری، ژےٚ اوسُتھ مےٚ یَتھ دٕہ تُلمُت یِمَن دٲنَن، بہٕ ترٛاوَتھ نہٕ ژٕ کینٛہہ، ژےٚ دِمَے بہٕ سزا۔" تہٕ أمۍ دیُت أمِس سزا، أمۍ بنٲو یہِ پٔری سٮ۪ٹھاہ لۄکٕٹ تہٕ تھٲوٕن أتھۍ دٲنَس منٛز بنٛد۔ تہٕ أمۍ تُل یہِ دٲن، کوٚرنَس کَش سٮ۪ٹھاہ دوٗر۔ تہٕ شاپ دیُتنَس سۭتۍ، دوٚپُن، یُس اَتھ دٲنَس وۄنۍ کھیٚیہِ، یۄس یہِ پٔری چھِ، تٔمِس گژھِ پٔری تصرُف۔ یہِ پٔری نیرِ نہٕ پَتہٕ سہل سہل کینٛہہ۔ تہٕ أمِس چھُ یہِ شاپ، أمِس ہیٚکہِ اکھ جوان لڑکہٕ اکھ، اکھ خوٗبصوٗرت لڑکہٕ اکھ، طاقتور، ییٚمِس جُگرٕ آسہِ، سُہ ہیٚکہِ أمِس یہِ تصرُف تیٚلہِ کٔرِتھ۔ تٔمِس چھُ أکِس سفرس پٮ۪ٹھ نیرُن۔ أکِس پہاڑس پٮ۪ٹھ چھِ زٕ پوش، اکھ چھُ کرٛہُن تہٕ بیٛاکھ چھُ سفید۔ سُہ ییٚلہِ یِم پوش اَنہِ، یِمن تھایہِ وٕشنِس آبس منٛز، پتہٕ دِیَکھ چِڑ، بنایَکھ رس۔ سُہ رس ییٚمِس یہِ دِیہِ، ادٕ ہسا نیرِ أمِس یہِ پٔرِ سُنٛد تصرُف، یُس اتھ دٲنس کھیٚیہِ۔ ادٕ ہیٚکہِ سُہ تصرُف کٔرِتھ۔ دیُتنَس یہِ شاپ۔ تہٕ یُس یہِ دٲن لگوون، یہِ لگوون اِنسان ذُریاتہِ کُن، یَپٲرۍ اِنسان ٲسۍ بسان۔ سٮ۪ٹھاہ دوٗر کوٚرنَس جادوٗ سۭتۍ کَش۔ یہِ ووت تَتھ علاقَس، یہِ ووت تَتھ دُنیاہَس، ییٚتہِ اِنسان بسان چھِ۔ تہٕ اَکہِ دۄہ سپدے اکھ کٲمہ اکھ، شہزادی اکھ چھِ، یِم درٛاے شِکارس۔ یُس یہِ دٲن أمۍ جادوٗگرنہِ لگوو، یہِ لگوو أمۍ ییٚتھۍ جنگلس منٛز، یَتھ یِم شِکارس درٛاے۔ برونٛٹھ کُن سپدے کٲمہ، یِمن چھُنہٕ شِکارا وِکارا أتھۍ یِوان ٹوٹل اَتھ جنگلس کِہیٖنۍ۔ یِم چھِ دۄہس ژھانڈان اَتھ شِکار، یہِ شہزادی، بیٚیہِ چھِ أمِس سِپاہ کٔژ تام سۭتۍ، مگر یِمن چھُنہٕ شِکار یِوان أتھۍ کِہیٖنۍ تہِ۔ تہٕ یۄس یہِ شہزادی چھِ، یِمن چھُ کینٛہہ کھٮ۪ن چیٖز سۭتۍ۔ تہٕ یِم سِپاہ ییٚلہِ ٲسۍ، یِم ٲسۍ اورٕ یورٕ شِکار ژھانڈان۔ تہٕ پوٚنٛز آو، تٔمۍ نیوٗ یہِ کھٮ۪نہٕ ٹھیلَے، یِمن یُس کھٮ۪ن وٮ۪ن اوس، تٔمۍ دِژ اَتھ تھپھ، یِمو اوس تھوٚومُت پتھر، تٔمۍ کھول یہِ کُلِس پٮ۪ٹھ تہٕ کھیوٚن۔ تہٕ أمِس کُس رَٹہِ ہا؟ سُہ چھُ کُلہِ پتہٕ کُلہِ نژان۔ تہٕ وۄنۍ چھِ یِم وٕچھان أمِس پٔنٛزِس، أمۍ نیوٗ اَسہِ کھٮ۪نہٕ ٹھیلَے، اَتھ منٛز اوس کینٛہہ کھٮ۪ن، أسۍ کھٮ۪مہٕ ہا، مگر یہِ نیوٗ پٔنٛزۍ، یِمو کھیوٚو یہِ پٔنٛزیو۔ تہٕ ہُم چھِ پانہٕ ؤنۍ أکِس اکھ وٕچھان أمِس سِپاہ، دَپان چھِ، ہَتو، أسۍ ہے کَرو تہٕ کَرو کیٛاہ؟ اَسہِ اوس أمِس، یۄس یہِ شہزادی ٲس، أمِس اوس کھٮ۪ن اوٚنمُت اَسہِ سۭتۍ۔ اَہَن، أسۍ اگرے فاقہٕ روزہو تہِ، سون اوس سہل، مگر یۄس یہِ شہزادی ہُنٛد کھٮ۪ن اوس، سُہ نیوٗ أمۍ، سُہ نیوٗ پٔنٛزیو۔ سُہ ہا کھیوٚو یِمو، وۄنۍ ہے کَرو تہٕ کَرو کیٛاہ؟ تہٕ وۄنۍ ژھٲنٛڈِو اورٕ یورٕ کینٛہہ مٮ۪وٕ کُلا ما چھِ اَتھ جنٛگلَس منٛز، أسۍ ہا والو تَتھ کینٛہہ مٮ۪وٕ وٮ۪وٕ، أسۍ ہا دِمو تٔمِس۔ تہٕ یِمَن چھُنہٕ أتھۍ یِوان، چھِ ژھانٛڈان سٮ۪ٹھاہ سٮ۪ٹھاہ۔ تہٕ أکِس سِپاہَس پیٚیہِ أتھۍ دٲنَس کُن نظر۔ أمۍ تُل یہِ دٲن تہٕ نیوٗن۔ تہٕ أمۍ کٔر یِمَن سِپاہَن سۭتۍ کَتھ، دوٚپُکھ، "ہو، مےٚ لوٚب دٲن اَکھ، یہِ چھُ خبر کِتھ کٲٹھۍ تام کٔمِس تام پیوٚمُت۔ شہزادِ دِمو یِہوٚے۔" تاہم تہِ وَنہِ نہٕ کینٛہہ، دَپہِ، "چلو، کینٛہہ نَتہٕ کینٛہہ کھیوٚو۔" تہٕ یِم گٔے أمِس شہزادِ نِش تہٕ یِمو دیُت أمِس یہِ دٲن، دوٚپنَس، "ژٕ کھےٚ سا یہِ۔" دوٚپنَس، "ٹھیٖک چھُ تہٕ ژھٲنٛڈِو تُہۍ شِکار، بہٕ کھٮ۪مَن پانَے، چھُ یہِ دٲن أتتھٕے۔" تہٕ ہُم چھِ ژھانٛڈان تہٕ یہِ شہزادی چھِ أتھۍ جنٛگلَس منٛز اَکھ مٲدان اَکھ، یہِ چھِ أتی بِہِتھ۔ أمۍ تُل سرٛاپٕچ، أمِس لٔج بۄچھِ، أمِس ٲس پَتہ بہٕ کھٮ۪مہٕ دٲن، أمۍ یُتھُے اَتھ کھانٛڈ کوٚر تہٕ أمِس سیٚدے یہِ پٔری اَندَر۔ أمِس چھُ شاپ دیُت، ژےٚ ہسا یُس کھیٚیی ژےٚ دٲنَس، ژٕ چھَکھ تَتھ دٲنَس منٛز، تٔمِس ہسا گژھِ چون تصرُف۔ تہٕ شہزادی گوٚو أمِس پٔری سُنٛد تصرُف۔ تہٕ یہِ پٔری یۄس چھِ، یہِ سیٚدے أمۍ سٕنٛدِس جسمس منٛز۔ گوٚو أمِس شہزادی وۄنۍ یہِ پٔری تصرُف۔ تہٕ یِم اورٕ یِم سِپاہ آے، أمِس پٔری اوس جٲڑٕے۔ تہٕ یِم وٲتۍ أمِس نِش، دوٚپُس، ہے، ییٚتہِ چھُنہٕ شِکارا وِکارا کینٛہہ۔ أمِس چھُ تصرُف أمِس شہزادِ، ہُپٲرۍ ٲسۍ نرم، مگر أمِس منٛز چھِ پٔری۔ تہٕ یۄس یہِ پٔری چھِ، أمِس توٚر نہٕ سمجھا ومجھا کِہیٖنۍ تہِ، بٔے چھَس تہٕ چھَس کَتہِ، یہِ ٲس نا دٲنَس منٛز بنٛد۔ أمِس چھُ شاپ یِہوٚے زِ ژےٚ ییٚتہِ، ییٚلہِ تہِ کانٛہہ ژےٚ اَتھ دٲنَس منٛز چھَکھ ژٕ، ژےٚ کھیٚیی کانٛہہ، اَتھ دٲنَس کھیٚیہِ کانٛہہ، تٔمِس گژھِ چون تصرُف۔ تٔمِس آو سٮ۪ٹھاہ جٔڑ، یہِ ٲس تنٛگ آمٕژ اَتھ دٲنَس منٛز۔ أمِس ٲسۍ سِپاہ تہٕ أمۍ رٔٹۍ یِمَے تہٕ أمۍ ژھُن یِمَن ریماٹھ شیٖرِتھ۔ أمۍ دیُت یِمَن سِپاہَن کٔر چوب۔ یِم سِپاہ چھِ پریشان، اَسہِ کیٛازِ دِتۍ أمۍ چوب؟ أمِس ہے بُتھُے گوٚو چینج، أمِس ہے موٗڈٕے گوٚو چینج۔ أمۍ ہے دِتۍ اَسہِ تہٕ کیٛازِ دِتِن چوب؟ أمۍ روٚٹ یِمَن شِکار سُنٛد ہیٚتھ تہٕ أمۍ دِتۍ یِمَن چوب۔ دوٚپنَس، تۄہہِ کیٛازِ چھُو نہٕ شِکار یِوان رٲتۍ؟ تُہۍ چھِو صُبح پٮ۪ٹھ نَژان۔ تُہۍ کٕم سِپاہ چھِو؟ چھِ یہِ وَنان پٔری، أمِس چھُنہ تصرُف، أمِس شہزادِ گوٚمُت أمِس پٔری سُنٛد۔ تُہۍ ہے چھِو نَژان تہٕ تُہۍ کیٛازِ چھِو ہنٛگہٕ تہٕ منٛگَے نَژان؟ تُہۍ کَتھ لٔگِو؟ تہٕ أمۍ دِتۍ یِمَن کٔر چوب، أمۍ وول یِمَن رَتھ۔ تہٕ آے یِمَن سۭتۍ گَرٕ یہِ، تہٕ یِمَن چھُ چوب دِتھ۔ تہٕ یِمو کٔر شِکایت بادشاہَس۔ بادشاہَن دوٚپُکھ، دوٚپنَکھ، وۄنۍ کَتہِ چھِ سۄ؟ دوٚپنَس، سۄ ہسا چھِ پنٛنِس کمرَس منٛز۔ تہٕ بادشاہ گوٚو وۄنۍ، دوٚپنَکھ، بہٕ گژھٕ کُن زوٚن، بہٕ پرٛژھَس، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ اگر نہٕ شِکار اوس یِمَن أتھۍ یِوان، ژےٚ اوسُے نہٕ جہل کَرُن یِمَن سۭتۍ کینٛہہ، تہٕ ژےٚ چھِتھ یِمَن چوب دِتۍ۔ تہٕ یِمو سِپہو تہِ ووٚنُس، دوٚپہَس، ٹھیٖک چھُ، وَنُس حظ۔ تہٕ بادشاہ تہِ گوٚو حٲرانٕے، دوٚپُن، أمۍ چھَنہٕ اَمہِ برونٛٹھ یہِ حرکتٕے کٔرمٕژ، تہٕ بیٚیہِ تہِ ییٖژاہ مار پیٖٹ کوٚرمُت یِمَن سِپاہَن، أمۍ چھُ یِمَن سٮ۪ٹھاہ عذاب کوٚرمُت۔ تہٕ وۄنۍ گوٚو یہِ پانَے یَتھ کمرَس منٛز أمۍ سٕنٛدِس۔ یُتھُے یہِ کمرَس منٛز ژاو تہٕ أمۍ وُچھ أمۍ سُنٛد بُتھُے بدل۔ أمِس گوٚو پننہِ جایہِ محسوٗس أنٛدٕرۍ زِ کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ۔ أمۍ ووٚن نہٕ أمِس کِہیٖنۍ۔ یہِ درٛاو پَتَے، پھیوٗر یہِ أتتھٕے پَتھ کُن، درٛاو واپَس یہِ بادشاہ۔ تہٕ أمۍ سوٗنٛچ، دوٚپُن، کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ۔ تہٕ أمۍ بُلٲے یِم سِپاہ بیٚیہِ۔ دوٚپنَکھ، تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، تۄہہِ ما چھو یہِ کُنہِ جایہِ کُنہِ زَن تھٲومٕژ، أمِس ما گوٚو تصرُف وصرُف؟ تہٕ یِمو دوٚپُکھ، دوٚپنَس، اَہَن حظ، واریاہَس کالَس حظ ٲس، تہٕ مگر پوٗرٕ چھَنہٕ پَتہ کینٛہہ تہِ۔ تہٕ أمۍ بُلوو درویش اَکھ۔ دربارَس منٛز گوٚو یہِ درویش حٲضِر۔ اَتھٮ۪ن چھِ سِپاہ تہِ، اَتھٮ۪ن چھِ پادشاہ باے تہِ، اَتھٮ۪ن چھِ ؤزیٖر تہِ، تہٕ أمۍ بادشاہَن ووٚنُس۔ دوٚپنَس، یِتھ کٲٹھۍ چھِ مےٚ بٔچی تہٕ تٔمۍ ہسا دِتۍ سِپاہَن چوب، اَمہِ برونٛٹھ نہ سا گوٚو یہِ واقعہ کِہیٖنۍ تہِ۔ بیٚیہِ ہسا چھُ تٔمِس وَدوُن بُتھ آسان، تٔمۍ سٕنٛدِس بٕتھِس کُن تہِ چھَنہٕ پٮ۪وان نظر ترٛاوٕنۍ، ہٮ۪کان اِنسان نظر ترٛٲوِتھ کینٛہہ، تٔمِس کیٛاہ دٔلیٖل چھِ۔ دَپان أمۍ درویشَن ووٚنُس یورٕ، دوٚپنَس، تُہۍ کٔرۍزیو کٲم، تُہۍ تھٲیزیو أمِس راتھ کیُتھ نظر، أمِس کورِ۔ یہِ کوٗر چھے ژےٚ، أمِس تھٲیزِ نظر راتھ کیُتھ۔ تۄہہِ چھُو ناگ، اگرے یہِ ناگَس پٮ۪ٹھ سرٛان کرنہِ گژھان، یہِ چھُ راتھ کیُتھ نیران، تۄہہِ چھُو نہٕ پتہ لگان کینٛہہ۔ اگرے أمۍ تَتہِ سرٛان کوٚر، تیٚلہِ ہسا چھُ أمِس تصرُف۔ تہٕ تَمہِ پتہٕ وَنہو بہٕ، پتہٕ دِمہٕ بہٕ کِتابہِ نظر تہٕ بہٕ وَنہو تَمہِ پتہٕ کیٛاہ چھُ کَرُن۔ تہٕ درٛاو یہِ، دوٚپُکھ، ٹھیٖک چھُ۔ تہٕ وۄنۍ یُتھُے راتھ وٲژ، یِم روٗدۍ سٲری زاگہِ۔ یۄس یہِ پادشاہ کوٗر ٲس، أمِس یہِ پٔرِتھ تصرُف اوس، یہِ درٛاے راتھ کیُتھ نٮ۪بر۔ باغس منٛز اوس کیوہُر اکھ، یہِ گٔے أتھۍ کِہرِس منٛز، کوٚرُن سرٛان۔ بادشاہ یُس اوس، أمِس توٚر سمجھ، دوٚپُن، أمِس ہسا چھُ تصرُفٕے۔ یہِ ہُمۍ درویشن ووٚن، سُہ ہسا چھُ حقیٖقت۔ تٔمۍ بُلوو یہِ صُبحٲے بیٚیہِ دربارس منٛز۔ دوٚپنَس، ہے، یہِ ہسا چھُ حقیٖقت۔ یہِ ہسا گٔے سرٛان کرنہِ کِہرِس پٮ۪ٹھ۔ یُس یہِ تالاب چھُ، أتھۍ پٮ۪ٹھ گٔے أسۍ سرٛان کرنہِ۔ وَن تہٕ وۄنۍ ہے کرو تہٕ کرو کیٛاہ؟ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، بہٕ دِمہٕ کِتابہِ نظر۔ یہِ چھُ پَران کیٛاہ تام۔ اَتھ کِتابہِ وٕچھان تہٕ پَران چھُ کیٛاہ تام، اَتھ کِتاب وٕچھِتھ۔ ییٚلہِ وقتا ووت، تھٲوٕن یہِ کِتابہِ ہنا بنٛد۔ ووٚنُس وۄنۍ بادشاہ، دوٚپنَس، ژٕ چھُکھ زانان وۄنۍ، وَن تہٕ وۄنۍ کیٛاہ چھُ کَرُن؟ اَمہِ برونٛٹھ تہِ ٲسۍ واریاہ مُصیٖبت، ژٕ چھُکھ ہمیشہِ اومُت مےٚ سۭتۍ، ہمیشہِ چھُکھ مےٚ ژٕ سادان۔ آز چھُ یہِ بوٚڑ اکھ امتحان، اَتھ منٛز ساد تہٕ کرو کیٛاہ اَتھ تصرُفس؟ دوٚپنَس، یہِ چھُ پٔری تصرُف، یہِ نیرِ نہٕ یِتھ کٲٹھۍ کینٛہہ۔ أمِس ہا چھُ کِتابہِ منٛز وٕچھ مےٚ، أمِس چھُکھ شاپ اکھ دیُتمُت۔ یِتھ کٲٹھۍ ہسا چھِ دٔلیٖل۔ أمِس ہسا چھُ سفید تہٕ کرٛہُن گۄلاب، سُہ چھُ أکِس پہاڑس پٮ۪ٹھ، سُہ چھُنہٕ پتہ یہِ پہاڑ چھُ کتہِ۔ تَمہِ کُے رَس چھُ أمِس دیُن، یہِ گژھِ آزاد یہِ پٔری۔ نتہٕ ترٛایہِ نہٕ یہِ چانہِ کورِ وُمرِ تہٕ وٲنٛسن یَلَے۔ دوٚپُس، وۄنۍ ہے کرو تہٕ کرو کیٛاہ؟ بہٕ سوزَکھ وۄنۍ سِپاہ۔ دوٚپنَس، أمِس چھُے ٹایم کم۔ ژٕ چھُکھ خبر کتھ بالس پٮ۪ٹھ، ژٕ چھُکھ خبر کتھ پہاڑس پٮ۪ٹھ۔ ژٕ کر کٲم، ژےٚ یِم تہِ جوان چھِ، یِم تہِ سِپاہ چھِ، ژٕ کر یتھ، یُس ژٕ مُلُک چھُے، اتھ کر اعلان، سٲری گژھن جمع، یِم تہِ جوان چھِ، تِم ہسا ژھانڈن اتھ سفید تہٕ کرٛہنِس گۄلابس۔ دوٚپنَس، ژٕ سوزکھ نتہٕ سِپاہ سالار تہِ سوز تہٕ، اَن سا 2000 تہِ سوز تہٕ۔ مگر تِمن یی نہٕ أتھۍ، یہِ چھُ خبر کتھ پہاڑس پٮ۪ٹھ۔ اس لیے ژےٚ چھے آبٲدی یتھ مُلکس سٮ۪ٹھاہ زیادٕ۔ یُس تہِ کانٛہہ جوان چھُ، ژٕ کر اعلان، ژٕ اَنُن۔ دَپُکھ، پہاڑس پٮ۪ٹھ چھُ کتہِ تام سفید تہٕ کرٛہُن گۄلاب۔ سُہ أنِو سا، سُہ دِیِو مےٚ سا جلدی۔ تہٕ گوٚو اعلان کالے۔ ییٚتہِ تہِ جوان چھُ، کٲم ژھٕنِو ترٛٲوِتھ، پھٹا پھٹ وٲتِو سا بادشاہس نِش، دربارس منٛز وٲتِو سا۔ گوٚو اعلان، اَہن سا، سٲری گٔے۔ دوٚپُکھ، ژےٚ چھےٚ پتہ، خٲرٕے چھا بادشاہ سلامتس، کیٛاہ کرُن جوانن؟ اَڑیو دوٚپ، دوٚپُکھ، ہے، یہِ ہسا لگہِ مُلٲزِم۔ تِم تہِ گٔے خۄشٕے۔ اَڑیو ووٚن، دوٚپُکھ، ہے، ژےٚ چھےٚ پتہ، کینٛہہ ما بٲگراوِ، مال دولت ما بٲگراوِ۔ سٲری ییٚلہِ گٔے جمع تہٕ بادشاہن ووٚن، دوٚپُن، یِتھ کٲٹھۍ ہسا چھو دٔلیٖل۔ مےٚ دِیِو سا سفید تہٕ کرٛہُن گۄلاب أنِتھ۔ تہٕ یِمو دوٚپُس، دوٚپُس، ہے، کَتہِ اَنو؟ سُہ چھُ پہاڑَس پٮ۪ٹھ۔ سُہ دِیِو سا مےٚ پھٹا پھٹ حٲضِر کٔرِتھ یَتھ دربارَس منٛز۔ تہٕ یُس تَتھ اَنہِ، سُہ ہسا کَرَن بہٕ مالا مال۔ ییٖژاہ تٔمِس دولت چھِ پَتہٕ، سُہ ہسا بَناوَن بہٕ دولت مند۔ تہٕ دوٚپُکھ، ٹھیٖک چھُ۔ گٔے کیٛاہ سٲری یِم لونڈٕ ٲسۍ، یِم جوان ٲسۍ، سِپاہ وِپاہ، یِم گٔے سٲری غٲب۔ یِم گٔے جنگلن منٛز، یِم گٔے پہاڑن منٛز ژھانٛڈنہِ۔ تہٕ اَتہِ چھُ وۄنۍ اَتھ مُلکَس منٛز چھُ بادشاہ، أمۍ سٕنٛز خانٛدارِنۍ تہٕ یہِ کوٗر، بیٚیہِ چھُ درویش۔ باقٕے چھِ سٲری گٔمٕتۍ ژھانٛڈنہِ، ؤزِر پٔزِر گوٚو ژھانٛڈنہِ۔ تہٕ یِم چھِ یِتھَے کٲٹھۍ بِہِتھ۔ بادشاہ سلامتن ترٛٲو اَتھ محلَس پٮ۪ٹھٕ دٲر یَلہٕ۔ اَتہِ وُچھُن اَکھ لٔڑکا لۄکٹُے جوان۔ یہِ وُچھُن سمندرس منٛز گاڈٕ رٹان۔ تہٕ أمۍ سوٗنٛچ پننہِ جایہِ، دوٚپُن، یِم تہِ جوان ٲسۍ، یِمے مےٚ سٲری سوٗزۍ جنگلس منٛز، پہاڑن منٛز میٲنۍ کٲم کرنہِ، یہِ جوان کیٛاہ گاڈٕ رٹان؟ تہٕ اَتہِ اوسُس نہٕ سِپاہ تہِ کٕہٕنۍ۔ أمۍ سوٗز أمِس خانٛدارِنۍ، أمِس جوانَس نِش، یُس یہِ گاڈٕ چھُ رَٹان۔ یہِ خانٛدارِنۍ گٔے، اوٚنُن یہِ لٔڑکہٕ رٔٹِتھ تہٕ ژاو اَندَر۔ بادشاہ سلامت دوٚپُس، اگر مےٚ اعلان کوٚر، یِتھ کٲٹھۍ ہسا پیٚیہِ مےٚ کٲم، سٲری گٔے جنگلس منٛز، سٲری گٔے پہاڑو کِنۍ۔ ژےٚ بوٗزُتھ نا اعلان؟ دوٚپنَس، بِلکُل بادشاہ سلامت۔ مےٚ ہسا اوس پَنُن اکھ عزیٖز دوستا اکھ، تہٕ مےٚ ہسا سوٗز سُے۔ مےٚ دوٚپُس، "ژٕ وٕچھ بادشاہ سلامت کیٛاہ چھُ وَنان، تہٕ پَتہٕ ؤنۍ زِ ژٕ مےٚ۔" تٔمۍ ہسا بوٗز، تٔمۍ دوٚپُن، "ہے بادشاہ سلامت یُس چھُ، تٔمۍ ہسا ووٚن یِتھ کٔنۍ چھِ کٲم، سفید تہٕ کرٛہُن گۄلاب چھُ اَنُن، تہٕ یُس تَتھ تِمن دۄن گۄلابن اَنہِ، تٔمِس ہسا دِمہٕ بہٕ دولت۔" دوٚپنَس، "مگر مےٚ نہ سا چھے دولت ضروٗرتھٕے۔" دوٚپنَس، "تیٚلہِ کیٛاہ؟" دوٚپنَس، "اَرے مےٚ سُہ سفید تہٕ کرٛہُن گۄلاب اوٚنُے، بہٕ دِمَے سُہ بٕتھِ کَنہِ شٲمِل تھٲیِتھ۔ بہٕ کَرٕ محنت، بہٕ ژھانٛڈٕ اورٕ یورٕ، مےٚ پیٚیہِ تَن کینٛہہ تہِ کَرُن، مےٚ پیٚیہِ تَن آسمان زٔمیٖن اَکھ کَرُن، بہٕ ہسا اَنَن کُنہِ طریٖقہٕ، مگر مےٚ چھَنہٕ دولت ضروٗرتھٕے۔ مےٚ کَر سا ژٕ نِکاح أمِس پنٛنہِ کورِ سۭتۍ۔" تہٕ بادشاہ سلامتَن دوٚپ، دوٚپُن، أنٛدری سوٗنٛچُن، دوٚپُن، "ہتو، مےٚ سوٗزۍ ییٖتیٛاہ نفر، یوٗتاہ فوج، ہر کانٛہہ جوان سوٗز مےٚ اَتھ سفید گۄلابَس تہٕ کرٛہنِس گۄلابَس ژھانٛڈنہِ۔ ییٚلہِ نہٕ تِمَن یی أتھۍ، تہٕ یہِ چھُ اَکھ نفرا اَکھ، أمِس کَتہِ یی کُنسٕے زٔنِس أتھۍ؟" دوٚپنَس، "بِلکُل، گوٚبرا نیر، ییٚلہِ ژٕ اَنَکھ، بہٕ کَرٕ پنٛنہِ کورِ ژےٚ سۭتۍ نِکاح۔" دوٚپُن، ہُہ گوٚو خۄش، یہِ جوان، یہِ ووٚتھ تہٕ درٛاو ژھانٛڈنہِ۔ تہٕ یہِ چھُ اورٕ یورٕ نَژان جنٛگلَس کَتھ تام۔ اَتہِ چھُس نہٕ نہ یِوان کانٛہہ اِنسان أتھۍ، نہ کانٛہہ جانوَر أتھۍ۔ بِذٲتی چھُ یِمو اَتھ جنٛگلَس ژھونٛڈمُت۔ تَتٮ۪ن أتھی آو، یِم چھِ ہیوٚر ہیوٚر کھَسان جنٛگلَن۔ تہٕ یہِ چھُ اورٕ یورٕ ژھانٛڈان۔ یُتھُے دۄہا دۄہا گوٚو، سٔتِم دۄہ چھُ چلان، سٔتِم دۄہ چھُ چلان۔ شٮ۪ن دۄہَن چھُنہٕ أمِس أتھی آمُت، وۄنۍ چھُ سٔتِم دۄہ چلان۔ تہٕ یہِ چھُ ژھانٛڈان۔ تہٕ اوٚبُر چھُکھ زبردست نٮ۪برٕ، چھُ جنٛگلَس منٛز۔ تہٕ یُتھُے اورٕ یہِ دۄہَس آو ژھٲنٛڈِتھ اورٕ یورٕ، اَتہِ نہٕ أتھۍ آوُس کِہیٖنۍ۔ اَتہِ وٕچھُن اَکھ کۄلہ اَکھ، ترٛووُن أتھۍ کُن ڈۄکھا۔ دوٚپُن، "مےٚ دِژے گٮ۪لہٕ، بَجہِ بَجہِ گٮ۪لہٕ بادشاہ سلامتَس۔" دوٚپُن، "مےٚ یی نہٕ، مےٚ باسان، أتھۍ کینٛہہ۔" ہُپٲرۍ چھُس لالچ، دوٚپُن، "ہو، بہٕ کَرٕ بادشاہ کورِ سۭتۍ۔ مےٚ کیٛاہ چھُ پَتہٕ ضوٚرَتھ؟ مےٚ واتہِ دولت تہِ تہٕ بادشاہ کوٗر تہِ۔ بہٕ بَنہٕ شہزادٕ۔ کانٛہہ کٲنٛسہِ وَنان زامتُر بَنُن۔ بہٕ بَنہٕ بادشاہ زامتُر۔ مےٚ پیٚیہِ تَن کینٛہہ تہِ کَرُن، بہٕ ژھانٛڈَن أمِس گۄلاب زٕ ژھانٛڈَن بہٕ۔" دَپان، یہِ چھُ أتھی بِہِتھ، أمِس پیٚیہِ نیٚنٛدٕر۔ راتھ کیُتھ آیہِ أمِس نیٚنٛدٕر ٹھوٚل اَکھ۔ یہِ گوٚو ہُشیار۔ اَنہِ گَٹہِ منٛز وٕچھ أمۍ پٮ۪ٹھٕ کَنہِ اَتھ کُلِس راتہٕ مۄغل زٕ کیٛاہ تام کَتھ کَران۔ أمۍ دیُت کَن۔ تہٕ یہِ ووٚتھُس راتہٕ مۄغلہٕ اَکھ۔ دوٚپنَس، "ژٕ اوسکھا وٕچھان؟" وَنان چھُ بیٚیِس راتہٕ مۄغلَس۔ صُبحٲے ٲسۍ اَپٲرۍ لُکھ ژھانٛڈان کیٛاہ تام۔ بیٛاکھ راتہٕ مۄغل ووٚتھُس۔ دوٚپنَس، "ہتا یِم حظ چھِ تِم گۄلاب زٕ ژھانٛڈان، اَکھ سفید تہٕ بیٛاکھ کرٛہُن۔ یِتھ کٲٹھۍ حظ چھُ بادشاہ کورِ تصرُف گوٚمُت، پٔرِ تصرُف۔ تٔمِس حظ چھُ تِمَے گۄلاب یِم زٕ چھِ، تَمیُک رَس دیُن، تٔمِس ہا گژھِ پٔرِ تصرُف دوٗر تَمہِ سۭتۍ۔" تٔمِس دوٚپ، "وۄنۍ چھُ اَکھ سوال، ژٕ وَن تہٕ مےٚ، توٚتَے واتہِ یہِ اِنسان تہٕ واتہِ کِتھ کٲٹھۍ؟ اَہَن، یِم ژھانٛڈن دُنیاہَس، سُہ چھُیی نہٕ کُنہِ یَتھ دُنیاہَس منٛز، سُہ کَتہِ چھُ ییٚتہِ؟" دوٚپنَس، "یِم ژھانٛڈتن، یِمَن یی نہٕ سُہ اَتھِ کینٛہہ۔ ہَتو، یَتھ ہا چھُ گۄپھ اَکھ یَتھ جنٛگلَس، تَتھ ہا چھُ أنٛدٕرۍ گاش زوزان۔ یُس تَتھ منٛز اَژِ، تَتہِ ہا چھُ جادوٗگٔری ہٕنٛز اَکھ لوٗر اَکھ، بیٚیہِ چھُس تَتہِ اَکھ نَمدٕ۔ تہٕ تٔمِس حظ چھُ سُے حٲصِل کَرُن، یُس تَتھ ژھانٛڈِ۔ لوٗر یۄس چھےٚ، سۄ چھےٚ سٮ۪ٹھاہ طاقتور۔ نہ باسہِ اَتی لٔکہٕ ساسَن تہِ چوب۔ تٔمِس یوٚت وَنٮ۪کھ، توٚت واتہِ۔ یُس نَمدٕ چھُس، اَتھ پٮ۪ٹھ کھسہِ، دُنیاہَس یی رٔژِتھ۔ تہٕ دوٚپنَس، بیٚیہِ چھُے تَتہِ اَکھ ٹھیلہٕ اَکھ، رۄپیہِ ٹھیلہٕ۔ دوٚپنَس، تَتھ اگرَے رۄپیہِ دٕنو، پَتہٕ تھاوُن خٲلی، تَتھ چھِ بیٚیہِ گژھان رۄپیہِ پٲدٕ تَتھ منٛز۔ یِم ترٛےٚ چیٖزو چھی تَتھ منٛز۔ تہٕ بیٚیہِ چھُ شیٖشہٕ اَکھ تَتہِ۔ شیٖشَس منٛز یہِ ژٕ یژھکھ وٕچھُن، تہِ ہا وٕچھکھ۔ تہٕ یِم ژور چیٖز چھِ تَتھ گۄپھِ منٛز۔ دوٚپنَس، ہَتو وۄنۍ حظ چھِ، وَنان چھُس راتہٕ مۄنٛگُل، وۄنۍ حظ چھُ میون سوال اَکھ۔ یۄس یہِ گۄپھ چھِ، یہِ یی کٔمِس سۭتۍ؟ دوٚپنَس، اَتھ چھُ اَکھ قٕصہٕ اَکھ۔ دوٚپنَس، کیٛاہ قٕصہٕ؟ دوٚپنَس، جنٛگلَس منٛز چھے رٲیِل اَکھ۔ یُس رٲیِل چھُ آسان جنٛگلَس منٛز، سُے چھُ یہِ۔ تَتھ پٮ۪ٹھ چھُ گانٹہِ بنومُت اول۔ دوٚپنَس، یُس وۄنۍ نفر گژھِ، تٔمِس چھُ أمۍ سٕنٛدِس ٲلِس منٛز نظر دِنۍ۔ تَتھ منٛز چھِ وٲج اَکھ۔ واجہِ چھُ بٕتھِ کَنۍ پھوٚل اَکھ۔ تَتھ چھُ واجہِ کَرٕنۍ کٲم، سُہ پھوٚل چھُ کَرُن نٮ۪بَر۔ سُہ چھُ تھاوُن مۄچھِ منٛز، مۄٹھ چھِ تھاوُن چِڑٕ۔ تٔمِس نفرَس یی سُہ أتھۍ۔ اَگَرے تٔمۍ مۄٹھ تھٲو یَلہٕ، گۄپھ چھِ گژھان غٲب۔ اَگَرے مۄٹھ تھٲوٕن چِڑٕ، گۄپھ چھُ یِوان أتھۍ۔ مگر جنٛگلَس منٛز چھَس ژھانٛڈٕنۍ پَتہٕ۔ دوٚپنَس، ہَتو یِہوٚے چھو مسلہٕ۔ مگر یِمَن کھَرَن کَتہِ یی أتھۍ؟ یِم ٲسۍ ژھانٛڈان یِتھَے کٔنۍ۔ دوٚپنَس، یِم چھِ دَربٕدَر گٔمٕتۍ۔ تہٕ ہُہ چھُ بیزار، یہِ چھُ بوزان۔ تہٕ وۄنۍ یُتھُے صُبح پٔتۍ آو، یہِ گوٚو ہُشیار، یہِ گوٚو کھڑا۔ أمِس پیوٚو یاد، راتھ کیُتھ چھُ یِمو راتہٕ مۄنٛگلو کیٛاہ ووٚن۔ تہٕ لُکھ چھِ ژھانٛڈان یِمَن دۄن پوشَن، دۄن گۄلابَن۔ تہٕ یہِ چھُ وۄنۍ ژھانٛڈان رٲیِل، تَتھ پٮ۪ٹھ چھُ اول۔ یہِ چھُ ژھانٛڈان وۄنۍ تِمَے جنٛگلَس منٛز۔ ژھانٛڈان ژھانٛڈان چھِ أمِس گژھان 21 دۄہ۔ 21 دۄہ یُتھُے گٔے، اَتہِ چھُ اَکھ دٔریاو اَکھ وَسان یہِ پٲٹھۍ أتھۍ پٮ۪ٹھ، تہٕ دوٚپُن، مےٚ وٕچھ سٲری جانوَر یَتھ جنٛگلَس، مگر یہِ گانٛٹ یۄس چھِ، یہِ گرٛٮ۪د یۄس چھِ، یہِ وٕچھُم نہٕ کِہیٖنۍ تہِ۔ یہِ گانٛٹہِ اولَے چھُ تہٕ چھُ کَتہِ؟ مےٚ گٔے 21 دۄہ ژھانٛڈان۔ بہٕ کَرٕ تہٕ کَرٕ وۄنۍ کیٛاہ؟ یہِ چھُ وۄنۍ ترٛیش چٮ۪وان، أمۍ وٕچھ اَتھ دٔریاب کِس اَتھ آبَس منٛز پیٚٹھۍ وُپَن گانٛٹہٕ اَکھ۔ أمۍ ترٛٲو ہیوٚر کُن نظر، یہِ چھِ گانٛٹ۔ یہِ درٛوڈیو پَتَے اَتھ۔ أمِس لٲگۍ دَب وَب اورٕ یورٕ، اورٕ یورٕ۔ دیُت أمۍ وۄنۍ انداز، گانٛٹ کَتھ جنٛگلَس کُن گٔے۔ یہِ چھُ پَکان اُکنُے وۄنۍ۔ چھُ وٕچھان ہر کُنہِ رٲیلَس ہیوٚر ہیوٚر۔ تہٕ ٲخٕر کار أمِس پیٚیہِ نظر أکِس رٲیلَس کُن، اَتھ چھُ پٮ۪ٹھٕ گانٛٹہِ اول۔ تہٕ یہِ کھوٚت۔ أمۍ یُتھُے اَتہِ ژوٚٹ، اَتہِ ٲسۍ ٹھوٗل ژور، ٹھوٗلَس تَلہٕ کَنۍ ٲس واجہِ ہنا اَکھ۔ تٔمِس بیوٗٹھ یقیٖن۔ دوٚپُن، نہ، ہُمو راتہٕ مۄنٛگلو وَنے برابر۔ یہِ برابر وٲج۔ أمۍ کوٚر اَتھ یہِ پھوٚل اوسُس سفید، یہِ کوٚرُن نٮ۪بر، یہِ چھُ زبردست چمکان۔ یہِ وولُن بۄن چَندَس منٛز، ووٚتھ تہٕ درٛاو۔ میانیو دوستو، یہِ اوس اَتھ دٔلیٖل حصے اول، گۄڈٕنیُک حصہٕ، تہٕ ویٖڈیو بَنہِ سٮ۪ٹھاہ بوٚڑ۔ تہٕ یُس اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم حصہٕ، سُہ یی ییٚمہِ پَتہٕ جلدی۔ تہٕ مِلو تَتھ دوٚیمِس حصَس منٛز۔ توٚتام تھٲینو میون پاک پروردگار خۄش تہٕ خۄشحال۔ تہٕ بیٚیہِ چھو یہِ دٔلیٖلہِ بوے چینل نیران نیران، اگر سبسکرایب چھو کرنَے، یہِ کٔرۍزیو سبسکرایب۔ باقٕے وسلام۔